اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد اُستاد منظور احمد خان، گورنمنٹ مِڈل سکوٗل اندردجی، نوگام، زون ماور، ڈسٹرکٹ کپوارہ۔ ڈیٹ چھُ آز 5 جولائی 2020 عیسوی۔ بروزِ وار چھِ آز بٹوار۔ پٲنٛژمہِ جمٲژ باپتھ بچن ہٕنٛدِ خٲطرٕ کشمیٖری یُس ماخوذ سبق چھُ، کشمیٖری کِتابہِ ہُنٛد یُس موضوع تہٕ سبق چھُ، سُہ چھُ کمپیوٗٹر پیش یِوان کرنہٕ۔ پیارے بچو، کمپیوٗٹر چھُ اَسہِ أڑ ہنا سبق پوٚرمُت تہٕ وۄنۍ چھُ اَسہِ بیٚیہِ پَرُن سبق۔ تُہۍ کٔرِو پیج نمبر 53۔ یَتھ منٛز چھُ ییٚتہِ بنٲیِتھ ماوُس تہٕ أتھۍ مُتعلِق چھُ اَسہِ آز سبق پَرُن۔ اوٚتامَتھ ٲسۍ أسۍ پَران CPU، ٲسۍ أسۍ پَران، اَمہِ برٛونٛہہ ٲسۍ أسۍ پَران CPU، monitor, mouse, keyboard. تہٕ یہِ ہنا مۄکلو اَسہِ پٔرِتھ، یعنی وۄنۍ چھُ اَسہِ ماوسَس مُتعلِق باقی سبق پَرُن۔ تُہۍ تھٲیِو کِتابہِ کُن خیال۔ ماوُس چھُ لۄکُٹ، ماوُس چھُ لۄکُٹ۔ ییٚتہِ چھُ یہِ ماوُس بَنٲیِتھ، یہِ چھُ لۄکُٹ۔ یہِ چھُ اَتھَس تُلنہٕ تھاونہٕ یِوان، یہِ چھُ اَتھَس تُل تھاونہٕ یِوان۔ یہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑوِتھ آسان۔ یہِ چھُ CPU-وَس سۭتۍ بیٚیہِ تارِ سۭتۍ جوٗڑوِتھ آسان۔ وُنہِ چھِ ماوُس تارِ بغٲر تہِ آسان۔ بیٚیہِ چھُ آسان ماوُس، وُنہِ چھُ آسان ماوُس تارِ بغٲر تہِ۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف واریاہ پروگرام پَکناوان۔ یہِ چھُ کمپیوٗٹرٕچ سیٹِنٛگ۔ یہِ چھِ کمپیوٗٹرٕچ سیٹِنٛگ۔ پَتہٕ چھُ کی بورڈ، چھُ ہارڈویئرُک بیٛاکھ حِصہٕ۔ پَتہٕ چھُ یُس بیٛاکھ کی بورڈ چھُ دَپان، یعنی یہِ ہسا چھُ کمپیوٗٹرُک بیٛاکھ حِصہٕ، کی بورڈ۔ یہِ ییٚتہِ چھُ کی بورڈ بَنٲیِتھ۔ یہِ ہسا چھُ کمپیوٗٹرُک بیٛاکھ اَکھ حِصہٕ۔ یعنی یہِ تہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑوِتھ آسان۔ یہِ تہِ چھُ آسان CPU-وَس سۭتۍ بیٚیہِ تارِ سۭتۍ جوٗڑوِتھ۔ اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہِوۍ، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشان لیکھِتھ چھِ۔ یعنی اَتھ پٮ۪ٹھ چھِ بٹن، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشان لیکھِتھ چھِ۔ یِمن بٹنن پٮ۪ٹھ اوٚنٛگجہِ سۭتۍ لۄتہِ لۄتہِ بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٗٹرٕچ پنٕنۍ کٲم ہٮ۪وان۔ تہٕ پتہٕ چھُ بۄنہٕ کَنہِ بیٚیہِ ہنا سبق، یُس تہِ کٲم أسۍ کرو، یُس تہِ کٲم أسۍ کرو، سُہ ہٮ۪کو أسۍ کمپیوٗٹرس منٛز سٔمِتھ تھٲوِتھ تہٕ ضروٗرتہٕ وِزِ مٕژرٲوِتھ، وِزِ مٕژرٲوِتھ۔ وۄنۍ پھِرو أسۍ پَتھ کُن۔ کمپیوٗٹرس سۭتۍ چھِ آز کل أسۍ سٲرسٕے دُنیاہَس سۭتۍ جوٗڑِتھ، سٲرسٕے دُنیاہَس سۭتۍ چھِ أسۍ آز جوٗڑِتھ کمپیوٗٹر سۭتۍ آز کل۔ یہِ کینٛژھا دُنیاہکِس کُنہِ تہِ کوٗنَس منٛز سپدان چھُ، تَمِچ چھِ أسۍ خبر تھاوان۔ أسۍ کُنہِ تہِ جایہِ آسو، أسۍ ہٮ۪کو کمپیوٗٹرس سۭتۍ اکھ أکِس شِچھ سوٗزِتھ تہٕ کَتھ باتھ کٔرِتھ۔ کَتھ باتھ ہٮ۪کو اَمہِ کمپیوٗٹر سۭتۍ کٔرِتھ۔ یعنی آز کل چھُنہٕ سُہ کانٛہہ جاے ییٚتہِ نہٕ کمپیوٗٹر سۭتۍ کٲم چلان چھُ۔ چاہے آفِس چھُ، چاہے دفتر چھُ، چاہے سکوٗل چھُ، چاہے ہسپتال چھُ، چاہے گامَس منٛز کانٛہہ تہِ دفتر چھُ، تہٕ پرٛٮ۪تھ کُنہِ جایہِ چھِ اَمہِ سۭتۍ کٲم ہٮ۪کان أسۍ آسٲنی سان کٔرِتھ۔ تہٕ باقی والسلام، باقی ہم کل پڑھیں گے۔